يم تريش زيترو كالاس برتون توب تي كيا بناو پچائے تمس الفچ پائی چھا یا بیچ پائی چھا دو چھو دین کوتا زون اس آسان دینک مسائل تے دینک احکام کوتا زون اس آسان یس نو ڈاکٹر اس پت اگر سو ڈاکٹری کرے تم سن سیتن کس نقصان گس شاباش یہ کرے جانس یہ کرے ہلاک امس نفرس امس علاج کرے ٹھیک ہے جو چھو نو ڈاکٹر یس انجینئر اس اور انجینئر چن اوسمت یہ ایم چن پرمت مگر ایم چھو لوگمت کرہون کوٹا ہاں بے پینٹ شرٹا تا یہ چھو بناون مکان سو مکان دارے کہیں دارے یوس وکیل نو وکیل آس پت کر سو ججز بتکنت کیس پیچ سو زینی آسو کیس آس نا کہیں زینی کیس مگر شریعت اس اندر چیس وچان یوس تی ریش چھو زیادت راوان تیمی چیس پت ناوی تھاوان کیا مولی سے تیمی چھن مولی ورائی کنان کان کا تھی حقیقتا اگر تو گاڑی کھسو گاڑی منزون چھ امس کلی نرتی ونا ہے مولی صاحب تارز پاتھ با مولی صاحب پاکھس بنوٹ کڈ ہس کرائی تکیاز ایم کیا چھو زیٹ رومت امس مولی صاحب اس چیز باسان ہے شاید چھو یت مولی ویتس منزون کیتا مت ملینی تو بیتر گئی ات منزون ووٹ سنی توائی چھو وکنس امت اضطراب شکا امت چھو وکنس مضطرب کافی زیاد لہذا مسائل اصول قواعد ضوابط یم چاہے سمجھن تل کرے اللہ سبحانہ وتعالی کامیاب یا جائے چھو لڑکو موجود بے چیمس زگاوا نبی رحمت صلی اللہ علیہ وسلم فرمو گواہن متعلق یہ تی اور تی آسنا ونی ہر دن نکاح آسنا یہ تو یہ تی بوجو آس صحیح تات پڑن دین و اللہ تعالی عمل کرن توفیق یہ چھوز گواہ گواہن متعلق فرمو نبی رحمت صلی اللہ علیہ وسلم فرمو کہ یم نکاس منزون تی گواہ چاریو کہ یم گسن آسن عادل زگاوا و شاہد عدل کیت گواہ گسن آسن عادل یم گسن عدل کرن بولی آسن ویل نہ گواہ عدل کرن وول اوسی ایم چھ ہمیش کھمود بے سند حق ایم چھ ہمیش واتنمود بیس عزت تکلیف یہ کیا چھ نکاس مس یہ کیا چھ نکاس مس گواہ یہ گواہ اگر ون میہ چھ قبول ایمس کرے قبول اللہ سبحانہ وتعالی. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله سبحانه وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم وعاشروهن بالمعروف. وقال النبي صلى الله عليه وسلم تنكح المرأة لأربع لمالها ولحسبها ولجمالها ولدينها فاصفر بذات الدين تربت يداك أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين وجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات
انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين. امين يا رب العالمين. الله تعالى سكنت بے شمار حمد و ثنا بزرگی و برتری یم وحده لا شریک رب کائنات تویت اس یت جامع مسجد اندر ایکس خاص مقصد استحت یک وٹے جمع کر رب کرن تہن تی سون تی یت مجمس اندر سمن پن دربار قبول. درود و سلام ایسن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پیٹ یمو یت امت استام یہ دین اسلام واتنو حمد و سنہ تو درود و سلام پت اشو وکنس یت نکا مجلس اندر یت جامع مسجد مزن جمع سپد میت گوڈنیتن کر بہ یم چیزک تذکر کہ یم زن اسی مہمان چی یت مسجد شریفس اندر تمن چھ گومت کی کال پیارن چونکہ وتی ہند معاملات انسان سندس علمس اندر آسان کے اور یل انسان کنی چیزک قصد کران چھو تی چھو بنن یہ رب ویسان چھو از گسو سوری یت مجمس مزن آسن تیت افراد اللہ تعالیٰ سن تیت بند تو پیغمبر کریم سن تیت امتی علیہ السلام کہ سارنی از کوشش گس آسن یہ رشت گوس اللہ سبحانہ و تعالی کامیاب کرن بے گوس امیسان اس عزیز اس امیسان ہمشیر است گوس آباد کرن من رب کائنات پرات آکھ شکل شو اسمس یلتی کان کام چو یہ انجام دیوان امی چو مقصد آسان کی بگو سوسیت کام کرنا سندر کامیاب گا سو پاتو بچو ویسو کام چا دینی کن کام چو دنیا بھی مقصد چو امیس کامیاب کان کر بزنس سٹارٹ مقصد چو اس کامیاب کان چو بے کا کام کران مقصد چس کامیابی اتھے پیٹن چس زفریق وکینس دون بچن درامج نکاح کرنے یمن تشو مقصد کیا چو مقصد کامیابی ویل ایسار نیوند مقصد چو کامیابی تلگچ ایسار نی تیمی واتی ہوند علم آسن تلگچ ایسار نی تیمی چیز چو نالیج آسن یمو چیزوں سے تینیس اللہ سبحانہ و تعالی کامیاب سو وات ہو رب کائنات ان کی توی کت پڑھن گے چو کامیاب. اللہ تبارک و تعالی چو فرماوان فرماوان ومن یتع اللہ و رسول یم فرما برداری کر اللہ تعالی سنس بے کرن فرما برداری تم سنس رسول سنس اور اللہ تعالی سن رسول چو محمد رسول اللہ صلی اللہ علیہ وسلم. اللہ تبارک و تعالی کس انام دیتے میں شخص اس ربن فرمو فقد فاز فوزا عظیما اللہ تعالی چھو تم سے شخص اس بڑ کامیابی عطا کر. اگر رب فرمایا یوتی کہ یوس رب سن فرما بردار آئیسی بے آئیسی رب سن اس رسول سن فرما بردار علیہ السلام تم اس کر اللہ تعالی کامیاب سانی خوترس یوتی دیکھئی فی مگر کامیابی ان صفت کو ربن بیان فرموک سو گچ کامیاب مگر کس کامیابی دیس رب فقد فاز فوزا بڑ کامیابی دیس یت مجمس مزن چو واریا اصل یہ کہ لڑکا چو یت مجمس مزن موجود امسی چو نکاح امسی چو نکاح خود بو تی بوزن تو پیغام تی بوز سانی ہمشیر سن طرف چھ یا جائے تم سن والد صاحب آوز تم سن برادر یا باقی اقارب رشتہ دار چونکہ دور چھ کافی زیادہ فارورڈ امس وکیلس یا امس ولیس او ذمہ داری یسو یت خدبس اندر بوزی یہ گچھ بوزناون پنیس بچس
مگر آز کل ما شاء اللہ ٹیکنالوجی آز کل تسجیلات سوری ریکارڈ گسان ام پتن ہیکی لڑکہ تہ بوجھ تہ لڑکی تہ بوجھ مگر یمن دنونی بنن والن بوتن چھن اچ پٹن روزن کے کہ یوتا مولوی صاحبن ون وہن منٹن مس یتھی کیا چھ دین کتاب نکاح ذکر کران کران چھ محدثینو نندر گچوس کتاب نکاح لیکھان لیکھان چھ محدثینو پنن پان گولم تو مولوی صاحب یہ سو کر کتاب نکاح اڈیس گھنٹس مزن بیان یہ چھ سمندر کرن پیالس مزن بند توے کر بہ یمن دنونی بچن گزارش یل تھی خود بہ نکاح بوجھو تھی مگر پان تہ کرزو تھی نکھس متعلق پرنچ کوشش کن ہردنا تہ یہ یہ تھی مینٹیلٹی یا تھی افراد یمن افراد ہند ذہن چھ یہ یم مولوی صاحب ون تی دین پان پڑو نس کہ نہ ہیکو اس پڑھتے یت آسن انجینئر یت علاقس مس یت آسن ڈاکٹرس یت آسن آئی ایس کے ایس آفیسر یت آسن بڑ بار انٹلیکچول مگر دین یم ساتن اس ونان چھ دین پڑھتو تم ساتن چھ اس دپان کہ دین ہیکو نس پڑھت کیاز ہیکو نو تی دین پڑھت تو کیاز پڑھو نو رب سنز کتاب ربن فرمو پانے دوپن یس میانی کتاب پر یس میانی کتاب پرنچ کوشش کرے یس مین کتاب لاگے پرن ولقد یسرنا القران للذکر فهل من مدکر رب کر تم سن خطر یہ کتاب آسان مگر پرن وول گس نہ وان دت مولوی صبن اس خطبہ نکاح اس مدن بوز اس قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم یہ خطب بوزن پت یہ مولوی صاحب نے زی صحیح دراو مسلمان سنس کوشش گس آسن تحت پڑن کراو یہ چھس مساجد مزن نکاح پران مگر گھر یہ کرن چھن اس آسان اس چھ توتی تی کران تیل کیا فائدہ او مسجد مزن نکاح پر یل نے توی گچو آز تیار یس ینوال قوم آس یس ینواجن ذریت آس تمن کپر دی اسلامی اخلاق اسلامی بہار رب ذوالجلال محنت چھو ضرورت نبی رحمتو فرمو علیہ الصلوۃ والسلام فرمو کہ یمی شخصس یت نکاس مزن کامیاب گسن آس کامیابی شس بس اللہ تعالی سنس دین اس فضفر بذات الدین کامیابی کت مس سون دین کیا شو شبش رب ذوالجلال فرمو فرمو کہ ان الدین عند اللہ الاسلام اللہ تعالیٰ سے نزدیک اس دین چھو سو چھ اسلام اسلام ورائیم باقی ادیان چھ اللہ تعالیٰ چھن تم قبول ہی کران ربن فرمو ومن یبتغی غیر الاسلام دینا فلن یقبل من ہرگز کرنے اللہ تعالیٰ اسلام ورائی بے کا دین قبول وائن کتا چھ اس خوش قسمت کہ اچھو ربن بنائی مت گوڑ انسان انسان بناونا پتن بنائی اس ربن مسلمان یہ چھنا خوش قسمتی سانی خطر وان اس کامیابی ات اسلام اس مز یلنی اسلام اس پڑھن پکی تو کامیابی کپر کر رب کائنات آتا اس کپر دی رب ذوالجلال یمن مقاصدن مزن کامیابی اس کپر دی رشتن مزن تار رب ذوالجلال یہ تی بچو تو یہ اگر کن ساتن یہ چھ نکاح مجلس اگر یہ توحید ٹاپک تلو اگر یہ توحید اس پڑھن کات کرو واریا دپن نہز ام مجلس اس نکوچ اس نے وکنس توحید اس کان کتھی اس نکارن مگر بچوز دپان نکہ اس توحید اس انتہائی ربط پانو نکہ اس توحید اس ربط کیز یوس اللہ تعالیٰ سن بندن رب سن حقوق ہے کی پہلیت یوس رب سن بندین رب سے کی پرزنائی تھی ناشتی میں سے یہ پائی کہ رب چو قدیر رب چو علیم رب چو بصیر رب چھ سمی یمس نو ربوبیت یمس نو الوہیت یمس نو اسماء و صفات نو علم آس یس بندن یس لڑکن رب سن حقوق آس پالان تمس نش کس ایکسپیکٹ تھا وقت سو پال زنانی حقوق پالیا سو تکیاج سوچن پنس معبود برحق سن حقوق تا احکام پالا سو کپوئے پالے امس خاندار نین حقوق لہذا ضرور اچھو میں نے عزیزو اگر کامیاب گسن چھو تیل چھو دین اس مزن قدم تراؤ تیل چھو دین اس مزن قدم تراؤن تر آیت کرنے میں تلاو رب ذوالجلال فرمو یا ایوہ الذین آمنو
يا أيها الذين آمنوا يمن ترنمني آيات المزن چو رب تقوهوك ذكر کران مگر امس لڑکست امس لڑکی چو رب فرماوان تون نکاح گو واریا اصل مگر نکاح کرن برونٹ کرجو کوشش پنن پان کرجو تو یت دائرس مزن داخل یت ربن فرمو يا أيها الذين اشو من اشو اسلام چا اس اس کرو نو کلی طور انکار کیا مگر اسلام کیوں چا اس یس ربن فرمایا يا أيها الذين آمنوا ادخلوا في السلم اے ایمان والے لوکو اسلام اس مزگو چو مکمل داخل بکو تا شو اس مکمل میں چا آخ خور سرکلس اندر بیا آخ خور چو میں سرکلس نیبر آخ خور چو میں دائرس اندر یہ ہوئی چو نا وجہ کہ پیشن چو بپا رہا مگر دیگر چو بپا رہا شام پور میں خفتن پرنک توفیق چن میں دیوانی رب یہ چو وجہ کہ تا چو آخ خور اسلام اس اندر بیا آخ چو ربن کیا فرمایا ویس کہ تو یہ گچھو مکمل اسلام اس مزن داخل یعنی دنوں ایک خورچ اسلام اس مزن داخل وان کروا کوشش انشاءاللہ اللہ تعالیٰ کرین یت مجمس کامیاب و کامران تو احت تھین سلامت رب ذوالجلال نکاح کرن خطر شکین اصول یسی مسجد وکینس میں نبر کنیت نظری گئی یزن حردنس یت علاقہ اس مزن چھے یہ مسجد چھ میں وانن کہ مسجد چھو واریہ کال گمت تعمیر کرمی تیس اللہ تعالیٰ اس کرب دعا ربہ یمو یہ مسجد تعمیر کرنس اندر کلمیں قدمیں سخنیں درہمیں مدد عسی کرمت تحت کرجک نعم البدل آتا تہن درجات کرجے بلند یم وکنس یم مسجد انتظام و انسرام چکرن پرودگارہ تمن تکر حفاظت اور تمن تکر پنن فضل آتا یت مسجد مز یا یت علاق اس مزن چو گمت تل یم مسجد اعتبار وار یا قال تل خود بے جمع بوزان یوتا واز بوزن پتن تے اگر کان شخص ون تے تبدیل گسنے آس دینی طور اخلاقی طور کردار طور آدابو طور تم اس پر بے اکلیٹن پنیس ایمان اس محاسب کر تم چی بے اکلیٹن نظر دین نکاح پور اس مسجد مز بکرک دعا کہ اللہ تعالیٰ کرنے من دنمونی بچن کامیاب مگر بوان یہ تھی کہ یمن دن بچن ہندے نئی زندگی ہوند ابتدا تا آگاز گو ونی کہتے بیٹھ کت پڑھن گو مسجد نشین کرن سیت میں چھن پتا یور چھا یہ سسٹم کن نشین کرن سیتن چھن نکاح گسان کیا تھپ تراؤن سیتن چھن نکاح گسان کیا اکھ کس نج گسن سیتن چھن نکاح گسان کیا اگر نکاح گسان چھو سچ گسان ایجاب تو بے قبول سا یہ چھو رکن نکاح سا ایجاب قبول سیتن چھن نکاح گسان و اگر اس واز پر وہ خبتن تانتے ایجاب قبول کروین نکاح گسیا نکاح گسین تکیاز ایجاب قبول چو رکن واز پرون چو مستحب سواب اگر نو واز پرو کہین گناہ چون کہین اصول اس رشت چو طلب کران ایسے سو چو ایجاب تو قبول یا ایجاب قبول اگر شریعت مطابق گو شریعت کیا چو شاباش شریعت کیا چو سوئی تہن شریعت کیا چو انہا لیللہ تو یہ چو خاموش شریعت چھ اللہ تعالیٰ سے کتاب شریعت چھ محمد الرسول اللہ صلی اللہ علیہ وسلم نے فرمانی یہ شریعت مولوی سے ونی چھے دشن خوور گرہ خس یت پہاڑس گرہ گس یت پہاڑس مگر یمزن یمز چیز یم چھ شک و شبہات رست واری لیٹن چھس بو مسلمانن کرن سمجھاؤن چھ کوشی چلی با عربی عبارت چھس پران مسلمانن ترن فکری پت کرس کوشور ترجم تو چکن ترن فکری توائی چھ یہ دین کرمت مثالو سیتن قائم مثال ہو سکتا سمجھو یہ دین محمد رسول اللہ صلی اللہ علیہ وسلم نبی رحمت و فرمو صلی اللہ علیہ وسلم ایک ساتھ فرمو کوری مول تبی ب اشاسو قیامت کی دو یک وٹ آئی پیغمبر کریم سن یہ فرماون یہ چنہ سانی خطر کیفی مگر نبی رحمت علیہ السلام ہو پریکٹیکلی یہ کوری مول یہ دون کورین ترین کورین رز پرورش کر بے آس بک قیامت کی دو یہ پیڑی زی انگیشت مبارکر علی رسول اللہ صلی اللہ علیہ وسلم نات اگر تمو ام ورائی فرمایاو اچن زانان تی تو مانان تی سون عقید اعلان تی چو نبی رحمت صلی اللہ علیہ وسلم چو صادق المصدوق سو چو صادق المصدوق پائی گمر علیہ السلام وان چو یہ نکاح نکاح یہ تسکال اسن اصول مطابق اس تی تسکال چون اللہ تعالیٰ نکاح دیوان کام یہ بھی کیا یا جائے چو لڑک امی چون وکیل سن زورتی امی چو زگاوا یا جائے چو سنونی ہمشیر امی چو ولی محترم کیا چمیس نام محمد اسماعیل سے تو بے شیمی زگاو اصل چھو دارمدار یمن شن نفرن بیٹھ
يم باقي سامعين چھ يمن چھس ونا يم گے حاضر يم گے حاضر مجلس پچس يمن تي ونان ہے توي کرتو کاغذ دسکت برونٹ کال چھس نا کران من برونٹ کال اس نکاح پران اس کٹھن مز اس تا پران کٹھن مز نکاح يات کٹس مز نکاح اس آسان يات جائے چھ بزرگ تي بہت اگر یہ غلط آس تل منجو نو تي کین اگر صحیح آس تل منجو مے چھ بوز مد دپان برونٹ کال یوتی نکاح کٹس مز پران اس يم شنافر تور اسان اس تمو شيو نفرو وراي اوس نو تور كرن الو گنسي نبر كان توس پہرے دار آسان نبر كان يا ہست هو شي اور ماز اتي اچي پران کیا اتي اچ پران تو يمن شن نفرن وراي چ بیاک اک نفر اتي آسان سو کوچو تلس کوچو کوسا چ مولوی صاحب چ پرت کن جای واتا لیکن کہیں نہ تي کیا جو تو وچو یا دورس مزن وچو تو مقتدی تری مولوی آسان پانچ امام آسان پانچ يم تريش زيترو كالاس برتون توت هيكا بناو باتشايتي مس الفوش بايشا يا بيش بايشا دوشو دين كوتا زون اس اسان دينك مسائل دينك احكام كوتا زون اس اسان يسنو دكتور اس بات اگر سو دكتور يكاري تم سن ستن كوس نقصان اس شاباش يكاري جانس يكاري هلاك امس نفرس يمسي علاج كاري تيكا جو چوين دكتور يس انجينير اس اور انجینئر چن اوسمت یہ ایم چن پرمت مگر ایم چن لوگمت کرہن کوٹا ہاں بے پینٹ شرٹا تو یہ چھ بناون مکان سو مکان دار کہین دار یوس وکیل نو وکیل یاس پت کر سو ججز بت کرن کیس پیچ سو زین اس کیس اس نا کہین زین کیس مگر شریعت اس اندر چھ اس وچان یوس تی ریس چھ زیٹ راوان تم چھ اس پت نا و تھاون کیا مولوی سے تم چھ مولوی ورے کران کان کتھ حقیقتا اگر تو گاڑی کھسو گاڑی منز چھ امس کلینر تہ ونا ہے مولوی صاحب تارس پاتھ با مولوی صاحب پکھس برونٹ کڈ ہس کرائے تکیاز ایم کیا چھ زیٹرومت امس مولوی صاحب سچ باسان ہے شاید چھ یت مولویتس منز کتامت ملینی تو بہتر گئی اچ منز ووٹ سنی توائی چھ وکنس امت اضطراب شکا امت چھ وکنس مضطرب کافی زیاد لہذا مسائل اصول قواعد ضوابط یم چاہے سمجھن تیل کرے اللہ سبحانہ و تعالیٰ کامیاب یا جائے چھو لڑکو موجود بے چیمس زگاوا نبی رحمۃ اللہ صلی اللہ علیہ وسلم فرمو گواہن متعلق یہ تی اور تی آسنا ون ہر دنہ نکاح آسنا یہ تو یہ تی بوجھو آس صحیح تات پڑن دینو اللہ تعالیٰ عمل کرن توفیق یہ چھوز گواہ گواہن متعلق فرمو نبی رحمۃ صلی اللہ علیہ وسلم فرمو کہ یم نکاس منزون تی گواہ ژاروکھ یم گسن آسن عادل زگاوا و شاہد عدل كيت غوا غسن آسن عادل يم غسن عدل كارن ول آسن ويل نه غوا عدل كارن ول اوسي ام چ هميش كمود بي سوندي حق ام چ هميش واتمود بي اس عزت تخليف يي كيا چوني قسمس يي كيا چوني قسمس غوا يي غوا اگر ون مها چ قبول امس كرا قبول الله سبحانه وتعالى اصل چ غسان نکاح گچ اسن اصالت نه چ واريا زاد اسن لڑکہ تہ اتی لڑکی تس اتی یم دنوے کرن ایجاب قبول یس ون امس بچی وکیل چھ آسان تمس وکیل چھن بچارس یہ پائے آسان کہ بہ کیا چھس وکیل مگر تمس کیا تھوک ناو وکیل مے ون اوتر تس بوسس مسجد مزے نکاح پران تات مسجد تہ چھ واریاہ کال گومت بنائی متس اللہ تعالیٰ تھین تمن سلامت تو جائے ہن ناو چھن ذکر کرن ضرورت کیا مے یم ساتن اتی ون کہ کوری کس چھ وکیل گوری کس چھ وکیل اتی حض بوت نفر اخ دوبن بہ چھس یتھی مے نفرس کن نظر تر مے دت نہ امس کن توجہ بالکل نہ کہیں مے ون بے کس چھ امس کوری وکیل یہ چھ بیچار ون بہ چھس مے ون بے کس چھ امس کوری وکیل ون باسو امس تہ شاید چھ مولوی صاحب بوزان کیا دوبن مولوی صاحب بہ چھس امس کوری وکیل تکیاز مولوی صاحب اوس نفر وچھمت گوڑے شریعت اس منزن چھ حکم لگان ظاہرس پٹھ یہ تو مولوی صاحب ظاہر چھنا وچھان تو چھ ات پڑن دبا مولوی صاحب کیوچ مگر ام سن دل کو چھ زانا اللہ سبحانہ تعالی تہن دل چھ زانا رب کائنات یس مے ام سن ظاہر وچھ یس مے ام سن وزا کتا وچھ یس مے ام سن لباس وچھ مے ون اتی پنن دلن کی یہ ہک نہ امس بچی وکالت کرت انس کھلوار تے برداشت کوتا کریو تو فاروق اعظم رضی اللہ تعالی عنہ یل تہ دینس متعلق ذرہ برابر کا نقصان واتنا اس فاروق اعظم اس نے قطعی برداشت گسا یہ آز ماشاء اللہ مساجد مزن چھنا ٹوپ آسان ٹوپ چھنا مساجد مز آسان یہ ٹوپ چھنا اکوئی نفر لاگان کی بہتر گو کہ اگر شخصس پنن ٹوپ کت مزن آسے یہ تھا یہ صاف
وچ مسجد ہنس ٹوپ مسجد منزن چھ ٹوپ آسان یہ چھ ہت نفر لاگان ہتن نفرن ہند سہ کرہنیار سہ مل چھ ات کھسان ٹوپ یم ٹوپ لاگن ول چھ اکھ تہ چھن کران غیرت بنما یم سارے ٹوپ گرت بہ چھلا یم یہ چھن غیرت کنسے ون آئی یم نماز پرن ول یہ چھ تلان یہ وکیل یہ چھ لکٹ لڑکہ یہ وکیل چھ تلان یہ مسجد ہنس ٹوپ تہ تھاوان کت پیٹھ کلس پیٹھ مگر ایم چھ ایم ٹوپ ہند ذریعہ کرمژ واریاہ کوشش بہ چھپاوا سہ کٹائی یس کٹائی مے کرت چھ مگر أمس بچارس اس نہ ٹوپ واتان سرسی کلس یس کٹائی ایم کرمژ اس تت کٹائی چھ منع کورمت محمد رسول اللہ سہ بیر اس أمس توچہ ٹوپ نن یوان اتھ یہ وچھ مے أمس منز گوڈنک نکس نمبر زٕ مرد سن ستر یہ چھ ناف پیٹھ کوت تام من سرت الی رقبہ نا پیٹھ کوٹن تام چھ مرد سن ستر اگر مردس نماز منز کوٹ یلے اس تو کیا ونو تمس آیا نماز کن کہین آیس نا ہا کیاز آیس نا نماز تکیاز تمس چھ ستر نو نی یہ چھ عبادتس وکیل یہ چھ عبادتس خاطر آمت وکیل بنت مگر امس چھ پینٹ سلائت ات چھ دنوئی کوٹ امس نیبر کس غلطی گئیس زٕ غلطی نمبر ترٛےٚ غلطی یۄس مےٚ أمِس وٕچھ یِم أمۍ سٕنٛدۍ مےٚ وُٹھ وٕچھ تُہۍ دٔپِو وٕنکٮ۪ن مولوی صٲب کوٗتاہ چھُ سَنیومُت أمِس ہہ بہٕ چھُس نہٕ تیٖتِس کالَس نہٕ لیکھٕ بہٕ ؤکیٖل سُنٛد ناو تہٕ نہٕ لیکھٕ بہٕ گواہ سُنٛد ناو ییٖتِس کالَس بہٕ تِم پانہٕ وٕچھکھ کیٛازِ تِکیٛازِ ظٲہری طور ہیٚکہِ اِنسان کانٛہہ تہِ ڈِسِجَن نِتھ وۄنۍ ییٚمہِ ساتَن مےٚ أمۍ سٕنٛدۍ وُٹھ وٕچھ مےٚ گوٚو تَمہِ ساتَن پنٛنہِ جایہِ یِہوٚے محسوٗس کہِ یہِ چھُ بٔڑِس نَشَس منٛز مُبتلا مگر یہِ کیٛاہ چھُ أمِس بٔچی آمُت بٔنِتھ نِکاح کَتہِ چھِ مسجِدِ منٛز مےٚ چھُنہٕ تعجُب أمِس لٔڑکَس پٮ۪ٹھ کینٛہہ یہِ کیٛازِ آو ؤکیٖل بٔنِتھ مےٚ چھُ تعجُب تٔمِس مٲلِس پٮ۪ٹھ ییٚمۍ مال یہِ پنٛنہِ کورِ ہِنٛدِ خٲطرٕ ؤکیٖل أمۍ کُس ہُنَر وٕچھ أمِس منٛز أمۍ کُس دیٖن وٕچھ أمِس منٛز أمۍ کُس اخلاقُک کِردار وٕچھ أمِس منٛز کہِ أمۍ چُن یہِ پنٛنہِ بٔچی خٲطرٕ ؤکیٖل ہمیشہٕ چھُنہٕ نیران لٔڑکہٕ غلط کینٛہہ ہمیشہٕ چھِنہٕ نیران یہِ حظ یہِ نۄش غلط کینٛہہ کُنہِ ساتَن گژھِ وَنُن کہِ یِم اَسہِ نِکاح پَرنہِ سوٗز تِمَے ٲسۍ نہٕ صحیح گواہَس وَنان ژٕ کیٛاہ اوس گواہ دَپان مےٚ چھَنہٕ پَیی یِمو حظ کوٚر زور نَتہٕ روزٕ ہا نہٕ بہٕ کینٛہہ زور چھُنہٕ دیٖن مانان کینٛہہ دیٖن چھُ مانان کہِ ژےٚ گژھنَے تِم اصوٗل قواعد و ضوابط آسٕنۍ یِم ژےٚ شریعت تقاض کَران چھِ وقت واتہِ وٕنہِ برونٛٹھ کالہِ اوس وقت آسان مگر بیٚیہِ واتہِ توٗرۍ وٕنہِ وقت ییٚتہِ چھِ أکِس أکِس ؤکیٖلَس کَرٕنۍ پوٗچھ تاچھ أکِس أکِس گواہَس یی پرٛژھنہٕ پوٗچھا جایہِ گاہ وقت چھُ تُکنُے لَمان لَمان چھا کِنہٕ نہ ییٚتہِ چھُ برابر ییٚتہِ چھُ برونٛٹھ کالہِ دَپان ؤکیٖل اوس نہٕ مانان کانٛہہ بِہونٕے ییٚلہِ تٔمِس دَپان ٲسِو اَتہِ حظ چھُے ژےٚ مولوی صٲب وٕنی قبوٗل چھےٚ ژٕ وَن یَس آ قبوٗل چھُ أمِس اوس یہِ اورٕ وَنان بِچار دَپان اوس یے مےٚ تَگہِ ہے اگر مولوی صٲب مےٚ یُتُے پِرٛژھِ ہے کہِ ژےٚ چھُے یا قبوٗل بہٕ دَپہٕ ہَس آ قبوٗل چھُ مگر دَپان یُس أنٛدرٕ کَنۍ مولوی صٲب سُہ چھُ دۄیہِ کُنُت بوزناوان أتی سُہ چھُنہٕ اَسہِ یاد آز یَتھ دورَس منٛز ییٚمِس خۄش چھُ گژھان ؤکیٖل روزُن تہٕ گواہ روزُن سُہ چھُ برابر رٔڈی تِکیٛازِ أمِس چھِ پَنٕنٮ۪ن ٹھیلَن ژورَن سۭتۍ وابستگی بیٚیہِ کیٛاہ چھُ دۄن بَچَن ہٕنٛز زِندگی گژھِ نہٕ دھاوَس لاگٕنۍ کینٛہہ یِم شےٚ نَفر تُہۍ چُنوُکھ یِم گژھن معتبر آسٕنۍ کَروا عمل اِنشاء اللہ ضٔروٗری چھُنہٕ یہِ تُہۍ چُنوُن پِتٕر اگر نہٕ سُہ دیٖندار آسہِ ضٔروٗری چھُنہٕ یہِ تُہۍ چُنوُن مام اگر سُہ بےدیٖن آسہِ ضٔروٗری چھُنہٕ یہِ تُہۍ چُنوُن مول اگر سُہ بےٚ نِمٲز تہٕ مُشرِق آسہِ ضٔروٗری چھُنہٕ تیٚلہِ مسجِد ہُنٛد اِمام چُنۍزٮ۪ن مسجِد ہُنٛد اِمام چُنۍزٮ۪ن ژٕ گواہ مگر أمِس بےٚ نِمٲز مٲلِس دیٖزَن ژٕ جگہ کینٛہہ تِکیٛازِ یہِ چھے عبادت یہِ چھُنہٕ عادت یہِ چھُ عبادت عبادتَس منٛز چھُنہٕ چَلان پَنُن یہِ بہٕ نِباو رِشتہٕ دٲری یہِ گوٚو مےٚ مول یہِ گوٚو مےٚ بوے یہِ گوٚو مےٚ مام عبادت چھُ یژھان اَکھ اِخلاص عبادت چھُ یژھان بیٚیہِ مُطابعت محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ کٔرِنۍ یَتھ رِشتَس کامیاب کامران تۄہہِ تہِ تھٲیِن سلامت رۄبِ ذوالجلال یَتھ سٲرسٕے مجمَس دِیِن تار رۄبِ کاینات بوٚڑ بارٕ یُس یَتھ نِکہَس منٛز أمِس میٛٲنِس عزیٖزَس فٲیدٕ واتہِ تہٕ أمِس میٛانہِ بیٚنہِ فٲیدٕ واتہِ نبی رحمتہ کوٚر اِرشاد علیہ الصلوۃ والسلامُ فرمُکھ اِذا تزوَّجَ الْعَبْدُ فَقَدِ اِسْتَكْمَلَ نِصْفَ الدِّينِ ییٚلہِ بَنٛدٕ نِکاح چھُ کَران أمۍ سُنٛد نٮ۪صٕف دیٖن چھُ مُکمل گژھان بہٕ چھُس رۄبَس کَران دُعا اللہُ مہدِنی فی مَن ہدایت بہٕ چھُس رۄبَس آسان دُعا کَران رۄبا مےٚ کٔر ہِدایت یُتھُے مےٚ رۄب ہِدایت کَرٕ بہٕ بَنہٕ دیٖندار مگر نِکاح یۄس عظیٖم نعمت چھِ نِکاح چھِ رحمت تہِ نِکاح چھِ نعمت یہِ بَنہِ نعمت تیٚلہِ ییٚلہِ یہِ دیٖنکٮ۪ن اصوٗلَن پٮ۪ٹھ مُسلمان کَرِ نہ چھُ یہِ وبا نہ چھُ یہِ نِقمت بَنان ییٚتہِ مردو زَنَن ہُنٛد اِختِلاط آسہِ ییٚتہِ گٮ۪وَن محفِل آسہِ ییٚتہِ زوٗل سِسٹَم آسہِ پَتہٕ وَنہِ سُہ کورِ مول پَگاہ پنٛنہِ کورِ دَپٮ۪س گژھ اللہ تعالیٰ کَرنَے آباد
یہ کتھ پٹن گژھ آب یہ انسان دپان دیوس ونان تمس اس پنہ گھر واجن ہن کی خرابی وچ بدکری وچ پتہ آس بہان خاموش امس بیس متعلق کیا تہذ رائے یمس بیس ہمشیر آسان راتس گون وانس مزن اور یہ بوئے آسان انتہائی خاموش یہ بوئے بے غیرت تو کت پٹن چون پن ہمشیر کرن برداشت غیر محرم اس تہ کت سو غیرت تہ کت سو ایمان تہ کت سو حلاوت تراوت یہ سان اسلاف اس دینس تی اللہ تعالیٰ دے تیل مسلمان کامیابی تو کرو آز محنت تہ باسو یہ نو شاید اے نا مولوی صاحب وائن ووت اس پنچا وری پتم یہ کران تو یہ بدلاو مشکل اگر اخ فر تہ مزن یہ بدلاو خطر تیار گو امس اکس کن وچت دی دان ہدایت رب کائنات وان کروا عمل ان شاء اللہ تہ یہ مستورات تہ مستورات ون تہ نا یہ زندگی مزن ون اخ دو یہ زندگی مزن یہ زندگی مزن اخ دو وان کیا پگہ پہ یہ ونک پگہ پہ مانو اس دین اگر ات دہس مزن یم دنیا نیو ربن یہ کس بدھی رب کائنات انسان گھس پرت وقت آسن شاہ کھول نا والن طاقت چھا نہ کہیں چھ شاہ کھول والن دیا رب کائنات کن دین ست روزو وابست اللہ تعالیٰ دیو کامیابی گویا بوڑ بار فائدہ اس نکاح اللہ تعالیٰ یم نکاح ستن یمن دنونی بچن نصب دین کرن مکمل اس باقی تات مزن کرن یم تقوی اختیار اللہ تعالیٰ دیا کامیابی نمبر ز ام نکاح ستن کر اللہ سبحانہ و تعالی یمن دنونی بچن ون سکون آتا قرار کرک آتا چین تو راحت دیکھ رب کائنات کم سی یم نکاح ست یہ تو ماشاء اللہ بزرگ تہ بہت یمن بزرگن پنچا پنچا وری آسن گمن نکاح کرمتس تم پن پان لبن سکونس مز تم پن پان لبن قرارس مز تاز بغیر فطرت اس یہ ربن نعمت دس تیوت اس دین نش دور آج سوری انسان سندس اتس مز بروٹ کال اس بروٹ کال اس فون تہین بس ضبط گسان یہ گھر پت گھر گسان تک کیا ونان دپن گھر پت گھر گسان دپن آز کیا گسان یہ کیا یہ کارڈ بنا روکس چھنا بنا تک کیا روکس لکھت پہ ہاں روکس لکھت مسٹر اینڈ مسز ہاں پہ گو تہد ناؤ پہ گو سہ بن کن سہ کالم اے کالم بی بن اخ نفر دہ نفر فل فیملی وغیرہ یہ سوری بن اور ام پتن آسان تل کنت لکھت آل نیئرس اینڈ ڈیئرس لکھت ام سات ات خاندرس مزن گسان ٹھیک نیر بروٹ کن نیری کن نیری کن مے کور ام نکاح کاغد ذکر تھی اکس نکاح کاغدس مزن لکھت تل کنت نیرس ڈیئرس نا کی تم نوٹ تھومت تل کنت لکھت کہ عورتوں سے گزارش کی جاتی ہیں کہ وہ دعوت پہ بغیر پردہ نہ آئے یہ دعوت اصل کن یہ دعوت اصل مستوراتن اسمو لیوکھمت کارڈس کہ اگر مستورات سنس گھرس مزن سال کھین یہ گھس آسن با پرد اور یم ساتن تات گھرس مزن با پرد زن اچ برکت گیا کن بے برکتی گیس برکت کرو بے کائنا نکاح خود بہ کیا گو تیلس تو بوجھو امس لڑکس اگر بہ لڑکس سن حقوق گنزراو تو کورین حقوق گنزراو تیل چھ حقوق یتن گنزراو نیتن تفصیل ورائے توائی کیاز کر میں ابتدا سی مزن گزارش لڑکس کی چھ پر پان امس پنہ ہمشیر ون پر پان یہ کتاب نکاح چتری پان فکری رشتہ داری کیا گئی چتری پان فکری خاندار کیا گو چتری پان فکری ہشیر باب کیا گو مگر اصل اس دور تک علاج کرنے ضرورت لہذا نکاح مزن سکون چ زندگی دیوان رب کائنات بہ کر دعا اللہ تعالیٰ کرن ان دنونی بزن تیتھے سکون عطا یت سکون ربن اس دیتمت محمد الرسول اللہ صلی اللہ علیہ وسلم تمن گھر واجن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ عائشہ سن کیا سن موج امہات المؤمنین امہات المؤمنین اندر چھ موج سن حضرت عائشہ رضی اللہ عنہ اگر نہ حضرت عائشہ رضی اللہ تعالیٰ عنہ ازدواجی زندگی ہند مسائل ذکر کرہا امت آسہ اضطراب کس حالتس مز واضح الفاظ مزن ذکر کرن حضرت عائشہ رضی اللہ تعالی عنہ مگر استاد کس اس یمن استاد کس اس استاد اس رحمتن لل عالمین علیہ الصلوۃ والسلام
يمس رحمت للعالمين پیغمبر صحابه کرام شاگرد دين كم بوز وين صحيح شاباش دين كم بوز صحيح استاد شو کلاس مزن پرناوان وان شو بچ بهت يعني بچوس استاد تو شو سٹوڈنٹ وان تول مي بورد تي بچوس مارکر ستن بناوان اتھ اتھ بنو مي بورس پڑن تي مکر ام اتھش مکمل تفسیر مے ون موتے اتس مزن چ اونج 5 اچ 15 گھنٹ بیچ ات مزن یسا رگ ات مزن چ یوتا خون پکن ات چ دوز یچ لٹن یسا فنکشن کران یعنی یت اتس متعلقن چو مے بوز نئ کم وائن کم لج پای ایم ات چ من اصل حقیقت چھ نہ تو یم سٹوڈنٹ چ وائن گئی چھٹی یہ سٹوڈنٹ جماعت درائی تو استاد تے دراو بورڈس پٹن روج ات اتی یہ مٹو نہ يمتون كنسي كات سمجزو بياق جماعت ساي اندر سوچن يه پارتی كي بدل پارتی بياق جماعت ساي طالب علمانز اندر اچن استاد كي نشي تم سٹوڈنٹ يم چه نئي سٹوڈنٹ يمو کیا وج بورس پر يمو وج بورس پر ان ات بنائي تي يل يمو بورس پر ان ات وج بنائي تي يم چه پن پن اعتبار سوچان اما استادن کیا چو بنو متي بورس پر ان ات يمو ون شاید چه اسمت شوري کران شور کلاس مز استادن شمن ومو تو بيو خاموش نطلايو بو يمي ات ستن يمو سمجوا يمن نزدیک صحيح كن غلط يمو سمج پن اعتبار صحيح يم تدراي بياق جماعت ساي يمو کر اتس متعلقن پنن بدل راي پیش يم تدراي بياق جماعت آي يمو کر اتس متعلق پنن بدل راي پیش مگر بو پرسا تو هي امي اتج اصل حقیقت کمن نش استادس نش تبه کمن نش شاگرد نش بوز تو تو دين يوسف يا أتشو يوش إسلام إم إسلام إم إسلامك شرح كرن وولش محمد رسول الله صلى الله عليه وسلم يمن بتكنت پیغمبر كريم صلى الله عليه وسلم يشرح كور تم چكم صحابة كرام او تام چا شاك كه شاك چا او تام تاوي شوز بو منان كي اگر مسلمان اس دين رتن چو دين چو رتن پیغمبر كريم عليه الصلاة والسلام دين چو سمجن تتائي بوت يتپرن صحابة كرام دين سمجن تي كاج او تام چون اشكال ذرا برابر تي وچز بو سمجو پن اعتبار دين بكر پرموت تو سمجو پن اعتبار دين تو شو پرموت کرا مگر حقیقت کو من چيم دين چ پیغمبر رحمت صلى الله عليه وسلم ابو بكر صدیق عمر عثمان علي رضي الله عنهم اجمعين يمن مسلمان يمن اصلاف نشجو دين يمن كنت ريت نظر يمو كيت پرن كورنيكا يمن كن ترايو تو نظر سان اسلافن كن يمن كن كي يمو كت پڑن دوت پانو نكو كي پروگرام انجام الله تعالى دين اس تي تي عمل کرن توفيق اش نكن مزن رسومات اش نكن مزن خرافات تا اش نكن مزن بدعات يل يه رسم ساني گر مزن نيري الله تعالى جي دون بزن سکون يل بدعات ساني گر مزن نيرن الله تعالى جي دون بزن قرار يلي خرافات سانو غرو مزن نيرن الله تعالى جي دون بوتن پانو ني ربط بي ديك سكو آز کل چو تو نکا وچان نکن کیا چو گسان آز کل چو کوری مول حت لٹن سوچان بکرا پنی بچی نکا کن تی کیا جي ينا گسن لڑک نيرن خراب کیا لڑک گسن نيرن خراب کیا لڑکس مزن گسن زو چیز وچن یاد تھزیو يم زنیو تی پیرنٹس آسن يم تھاون یاد يم بای آسن تم تی تھاون یاد لڑکس مزن گسن زو چیز وچن اور کوری مزن تے گسن کو چیز وچن زو چیز اخ لڑک گس وچن دیندار چھا کن نمبر ز لڑک گس وچن با اخلاق چھا کن اگر امس مال کمی اوس اگر یم خوبصورت کمی اس یہ ہکو نبھے اگر کوچ شخصس دین کم اوس اگر کوچ لڑکس اخلاقن گراوٹ اوس یوس بد کردار کریکٹر لیس اوس پت اگر ژے امس پنن کور کرک حوال یت ژے پنن جائے یقین اعتماد کی چانی کور دین اللہ تعالی امس بچس نی سکون تے کیاز امس چ زندگی مزن ز اہم چیز رویت اک چوس دین تو بیچوس اخلاق وان کیا کرو کوشش پنس پانس مزن پد کرنس اک دین تو بے اخلاق یس بچی صبح فجر سوت نماز پرن خط خاندار وت 8 بج تو 9 بج تمس بچی دی اللہ تعالی سکون يوس پیغمبر رحمت علیہ الصلوۃ والسلام يل صبح تم تہجد پرنے وتھان اس پت اس پنے گرواجن تے کران بیدار گرواجن کوس حضرت عائشہ رضی اللہ عنہ حضرت عائشہ رضی اللہ تعالی عنہ اس فرماون پیغمبر رحمت علیہ الصلوۃ والسلام قومی یا عائشہ عائشہ کھڑا گس و او تیری ونچ وتر پرنے وتر پرو
ییل دنوے باو صبح فجر نماز پرن یمن کیت سکون دی اللہ سبحانہ و تعالی یمن کیت قرار دی رب ذوالجلال ییل دنوے باو صبح فجر اسن کھڑا حضرت عائشہ فرماون دپن کن ساتن اس نندری ہن گلب گسان محمد رسول اللہ صلی اللہ علیہ وسلم ام پتن اس پیالس مزن آب پیال تولا رسول اللہ صلی اللہ علیہ وسلم گرواجن عائشہ اور ات اس ات مزن پنن بڑوان ام پتن اس روی مبارکس کرن آب شرکاو روی مبارک ما چکنس عام شخص سن روی مبارک سوی رحمتن لل عالمی صلی اللہ علیہ وسلم چت سکون اس تمن دون بسن اللہ تعالی کرن یمن دون بسن تی تی سکون آتا قرار کرن خاتا تت اس دین تت اس کردار تت اس آداب تت اس اخلاق وان وچھو تی یت نکس مزن گو یت جائی مہر مقرر مہر چھ ٹوٹل مقرر یت جائی کی رقم یسمو یت جائی مقرر کور اور من چھ کوری مول محمد اسماعیل سب کچھو محمد اسماعیل سب چھ یتی امس پرس بہ ونی انشاءاللہ تہ زگوا ہت یم زن گوا ز آسن یمن تی پرس مامرو چھ یت جائی گو مہر وکن ذکر مگر بہ پرسو تہ یس یم مہر چھ ایجاب و قبول یتی اس کرو یم مہر کم سن بنی ون یہ بن کور ہند بہ پرسا یت کیا چھ ونا دہر نا تی اس تہوا ساروی مہر دیتمت پنن گھر واجن انا للہ و انا الیہ راجعون یہ چھ سری خاموش ہاں یہ چھ سری خاموش تہوا مہر دیتمت ہاں الحمدللہ کس ما چھ مہر دیت پت تمس واپس مگمت میں چھ دکان تراو ہاں یہ مہر چھ سوری کم سن یہ چھ کورن مہر یہ خاندار گژھ نہ امس جبر کرن کی امس گھس ہش تو ہیرباب کر جبر کی ٹارچر گھس کر امس بچی کی چا تھو اس اوتر پانچ لاکھ شہ لچھ روپیے مہر سہ دس ونکس یور اچھو سہ قرض کورمت نا اللہ تعالیٰ پرسو قیامت کے دہ ات مہرت مالک یہ بچ جائز کامن مزن یپر امس خوش گھس خرچاؤن خاندار کیا مول تہ ہیکن امس پرست جائز کامن مز اگر غلط کامن مزن خرچ لوگن کرن تیل خاندارس تہ اجازت دن امس ثم کر غلط کامن مزن خرچ تیل ہس مول تہ ون ثم کر غلط کامن مزن خرچ لہذا ضرورت چھ میانہ عزیزو مہر چھ ضروری وات النساء صدقاتهن نحل ربن فرمو یل تی کورن سے نکاح کرو تمن ازی تی مہر پلنا وا یوت تی کور یمو مہر مقرر ون چھ بہتر روزان یت تی امس بچی انان ایسو یہ گے سوری کرن کلکولیٹ کتھ مس مہر یت چھ مہر اس لنج کجمس اس چھ مہر اس کجمس لنج اس چھ سمجھان مہر گو تی یس نقد دمو نقد چھ روپیس وہ ساز دیوان ٹھیک چھ نقد چھ روپیس وہ ساس دان اڑ دپان پتہ باقی سہ گو جائیداد بہ پرسا امس مالس یہ جائیداد کمس اونت ہے مے حض اون امس کور ترہ ساس روپیے کمس دان مے حض دم سی کور تیل کس چیز چھو تہ رکاوٹ بنان یہ سوری کرو کلکولیٹ ام پتہ لکھو کت مزن محض اختلاف گھن ختم اڑ جائیداد الگ لکھت پتہ گو گفٹ الگ گفٹ دن اس واریہ اصل مگر گفٹ دنچ گفٹ دنک یم اصول تم گھن تیل پایا نبی صلی اللہ علیہ وسلم فرمو گفٹ یم دیت تم دیت وچن تمس واپس منگن یہ اگر تم گفٹ واپس مونگ تیل چی ترمس دروخ بران اسس واپس وہ یم ساتن اللہ تعالیٰ کر رحم دون بچن اگر اختلاف گو یم چھ مہر منگان تریمس نمبرس پہ گوڈ چھ منگان کیا واپس یم چھ گفٹ دپان چھ مالس چھ مے اونمت قمیض دار سہ ان واپس تم بچارس آسان سوئت تو لگت یہ یہ المیا توے گھن اختلاف گنجائش یمن نکھن مز تھونی اس پور پتم لٹن نکاح مے سم پن عزیز ست یم ساتن میں تت امس ونا امس لڑکہ مالس مین امس مہر کوتاہ دمن کاہ شیت روپیے کوتاہ کاہ شیت اہن حظ مولوی صاحب ما لاگہ یور جنگ نہ ہا ثہ کاہ شیت یتھے ام ون مین مس ہے بی کیا چھ دپن اس مولوی صاحب کاہ شیت روپیے مہر یتھے کور مول آو ام کور اقرار دپن اہن حظ اس کاہ شیت وان کس گو مولوی صاحب ات مزن نہ ہا تھاو بی مہر مہر ہیکھ ہت روپیے تہ تھت پانچ ہت ہیکھ تھت ساس دہ ساس لچھ یوتہ چھ طاقت اس مگر سوال چھو کیا سو نکاح چھا برقرار کن نہ کاہ شیت روپیے چھ کرمت ام لڑکن مہر مقرر مگر لڑکہ چھ امریکہ مزن ملازمت کران کور چھ لندنس مزن ڈیوٹی دیوان مگر مہر کوتاہ یہ باقی یس یہ سسٹم اس سہ کت کور یمو اگر اللہ تعالیٰ بچائن پگہ یمن دون بچن پانہ زری بعد ترے وری بعد اند بند گئی نوبت وز کہ نکاح پھٹراو طلاق کرو تم ساتن کس ججس بت کت کر نکاح کاکو تھی بناوا چھو نا جج چھ ون یتک
سوچ دبان گڈ انیو تو یور کیا تچ کان شتن پہ مہر لکھت تد گس کان شتن پڑن فرسٹ ٹوٹا لہذا اختلاف ختم کرنے خاطر یت تو امس بچی انان اسو یہ گے سوری کرن جمع کات مس مہر مس اللہ تعالی دیو انشاءاللہ کامیابی تے کام رہنی ساری کھت بڑ بار مسئلہ یو چھو یت چھ محمد اسماعیل صاحب بکر تہی گزارش یس یہ تہز بچی چھ ژور کوالٹی کرزو تی کم سے کم امس مز پید کرنے کوشش کس کوالٹی ژور یم باقی سن والدین چھ باقی سن بھائی چھ یم تہ کرن گھرن مز یم ژور کوالٹی پنن بینن تہ پنن ماجن مز قائم کرنے کوشش گوڈنچ یہ کور گژھ بناون نمازس پانچ وقت پرن واجن بنے انشاءاللہ یہ کور گژھ آسن رمضان چ روز تھون واجن تھایا انشاءاللہ یہ کور گژھ آسن پنس عزتس رش کرنے واجن کرے انشاءاللہ یتھ اس ایجاب قبول کرو ام پتن گژھ یون پنس بچس کرنے فرما برداری نبی رحمت و فرمو صلی اللہ علیہ وسلم یم درواز کن خوش گس امن مستوراتن جنتس مزن اچن تپیر دیک اجازت رب کائنات کس کوالٹی سور کوالٹی خاندار سن اجازت ورے گس گھر نبر نیرن کی امس مالس نش امس ماج نش امس بھائیس نش گسن آس مگر پرمیشن گس آسن کم سن خاندار سن مے چھ پتہ یور چھا یہ ماحول کن یت اگر کن ساتن کان شخص یم دنیا نیران چھو تور چھ پیوان تعزیتس گسن مردو برونٹ چھ تور آسان واسمس کم زنان چھ گوڑے آسان واسمس خاندار چھ بچار یوان چھنی تھک ڈیوٹی پیٹھ وان گس امس آسن چائے کپا تیار وان گس امس آسن پلو پشاک تی تیار یل یہ بچار چھنی تھک چھو یوان اور ڈیوٹی پیٹھن واپس دکان پیٹھن واپس تجارت پیٹھ واپس یہ چھ گھر واتان یہ گھر کران معلوم ہے مے اوتر دہ لچھ روپے مہر دت مے کت گھر واجن امس خاندار چھن پی آسان گھر واجن کت پچس لکڑ لکڑ بچی وا آنگنس مز آج چھنا جیجو سسٹم آج چھ جیجو اڑ ونا اڑ چھ بیتی کتام ناو ونا اللہ کل حال یم چھ امس ونا ناز سچے گمس تازیتس بہ پرسا تہی ام سی بڑا امس خاندار امس خاندار ہند محبت کن کام گس اگر فون سی پٹن تم تمس پرمیشن ہچے آو یہ اسس محبت بڑ دلیل لہذا یہ خاندار گس نا خاندار سن اجازت ورے نیرن کی سو کت گئی خاندار اس خاندار روب کر سو کت گئی خاندار اس خاندار ستن کت کرنے وزن ڈیکس کیا کرے گنی آس کر نبی رحمۃ اللہ وسلم فرمو کہ خاندار گئی سو یل امس کن خاندار نظر ترائے وہ ادا نظر الیہا سر رتھو یہ خاندار گس امس خاندار خوش گس خاندار گئی سو یل امس خاندار حکم کرے یہ خاندار گس فرما برداری کریں مگر فرما برداری چھ جائز کامن مز غلط کامن مز نہ خاندار ون خاندار نی چھ پرد کران پرد تو تھوت یہ چھ خاندار نی مانن گیا خاندار ون خاندار نی چچی آسان فراق لگت مکمل یمن ہچن تام یہ خال سے یمن نرن ہور تام یہ خال پھیکن تام نر تھاو یلے تکیاز میں چھ یار دوست ور پکان نبی رحمت و فرمو صلی اللہ علیہ وسلم فرمک لا طاعت لمخلوق فی معصیت الخالق یم چیز سیتن خالق سے نافرمانی گس تم چیز فرما برداری گس نہ کریں لہذا فرما برداری کرو مگر کمن کامن مس جائز کامن مس وان چھ لڑکہ لڑکہ چھ حق یہ گس مہر کرن ادا یس مو وکنس الحمد للہ ادا کروز ادا تو محترم کرس یہ مہر ادا یس مو وکنس الحمد للہ ادا کور دویم حق یہ لڑکہ گس ون سانہ بن ستن بود با سان پیار سان محبت سان مائی سان کت کر غضب نہ شرارت نہ لڑائی نہ معمولی معمولی کتن پڑن گس لڑائی چون کی معمولی کن ساتن گسان دون بوچن کی تو وسا لٹاو مے شک نہ ضرورت نہ امس پرچ پگہ قیامت کے رب کائنات اللہ تعالیٰ کر بہ دعا اللہ تعالیٰ تھین سارے صحت و عافیتس مز یمن دونونی بوچن کرین کامیاب رب کائنات چونکہ یت چھ مغرب نماز ہند وقت قریب تلزی نکاح کاکو دی شیخ یکن تۄہہِ کوٚروٕ مہر اتھ منٛز ذکر حظ کوٗتاہ چھُ مہر حظ حٲج صٲب لیکھ حظ شیخ اتھ یپٲرۍ حظ تُہۍ تھٲیِو یہِ چھِ مجلِس سٲرٕے گوا یتھ کاکدس منٛز چھِ ترٛٮ۪ن نفرن ناو لیکھٕنۍ کہِ یِم زن حٲجرِ مجلِس آسُن مگر یہِ چھُ مسجد ماشاء اللہ بٔرِتھ یتھ منٛز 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 چھُو تُہۍ سٲری گوا چھُو نا تُہۍ روٗزوا یتھ نِکٕس گوا انشاء اللہ باقٕے گوٚو ترٛےٚ نفر کرن یتھ کاکدس دستخط یِم ترٛےٚ نفر یَتھ کاکدَس دَسخت کَرَن تِمَن پرٛژھ بہٕ اَکھ اَکھ سوال اور أتی کَرَن تِم دَسخت تُہۍ چھُو حظ تیار دٔپِو تُہۍ آز آے آز گٔے غلطی أسۍ کیٛازِ آیہِ نِکاح آیِنٛدٕ ییٚلہِ تہِ نِکاح آسہِ تور گژھو اِنا للہ تہٕ أسۍ ترٛےٚ نفر چُنَکھ بہٕ اِنشاء اللہ تِم کَرَن یَتھ کاکدَس دَسخت اللہ تعالیٰ کَرو تۄہہِ رحم أسۍ کَرو ایجاب قبوٗل تَمہِ پَتَن گژھِ مسجد اختتام اِنشاء اللہ بِسمِ اللہ والحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين آز شو
پنس محرم چودہ شت پانچ تجی ہجری آج تروہ اگست زساس تروہ آج آتھوار شب جے پندہ منٹ پٹن لوجے اس خود بینی کچھ کاروائی اس چھو وکینس جامعہ مسجد دہرنا انت ناگس میں صحیح شاہ تفصیل یت مجمس مزن چھو نکاح گسان سنس محترمس یمس ناو چھو زاہد بشیر امس چھو سانی بن سیتن نکاح گسان یم سن ناو چھو نوشینا اختر نوشینا اختر چھو ولی پنن باب سب محمد اسماعیل سب امس چھو گواز آخ چھو ارشاد احمد پری سب صحیح شاہ عارف حسین تے بیچو بیاکس کس فیاض احمد اور یوسف سون عزیز چھو امس چھو آگ گوا ارشاد احمد سب تے بیچو بیاک گوا گلانی بی سب کچھ شیط ساس رو پیچھ مہر تیز دا ساس رو پیچھ مہر چلو ماشاءاللہ دا ساس رو پیچھ مہر مکرر اس کرو آت بناس پڑھن اجاب و قبول شیخ تلز احقا کو دیکھنے احقا کو دیکھنے شکر بسم اللہ یت مجمس مزن چو نکاح گسان نوشینا اخترون سانس عزیز ست یمس ناو چو زاہد بشیر محترم محمد اسماعیل صاحب چانی کوری ہون نکاح چو گسان سانس عزیز ست یمس ناو چو زاہد بشیر ولد بشیر احمد ملک یمزن حرد دہرن انت ناگس مزن چو روزان تو ایچ زگا و آخ چو عارف حسین وانی صاحب بیچ فیاض احمد وانی صاحب دن گوانن موجود گی مز کیا تو چوا پنی بچی ہون نفس محترم زاہد بشیر صاحب بخشان بعوض مہر دہ ساس روپی بصورت نقدی تو چوز بخشان الحمدللہ رب العالمین کیا تہنز بچی چھا پنی اجازت پن نفس محترم زاہد بشیر صاحب دیوان چھا الحمدللہ بکر گزارش محترم زاہد صاحب چون نکاح چھو گسان سانی بنسی دیمس ناو چھو نوشینا اختر تو اچھو زگا واق چھو ارشاد امر پریسا بیچو گلانے بی بڑھ سا تو ان نکاح چھو گسان سانی بنسی دی دن گوانین موجود گی منس کیا توی تو چھو سانی بنی ہون نفس پنی زوجیت اس مزن قبول کران بعوزی مہر دا ساس روپی بصورت نگدی تو چھو اس قبول کران الحمدللہ رب العالمین اس کرو دعای من دنونی بطن اللہ تعالیٰ کرن دنونی بطن برکت رٹیو اللہ تعالیٰ کرن دنونی بطن برکت یت مجمس تی کرن برکت رب کائنات دنونی بطن کرن خورس پڑن جمع اللہ تعالیٰ تھین تو سیرنی صحت و آفیت اسندر رب کرن تو سیرنی کامیاب و کامران اور بیچ یت مجمس مزن واریا تم افراد یمزن بیمار آسن اللہ تعالیٰ کرنک شفائی کامل آتا شفائی عجل کرنک آتا گرن مزن چھ بیمار تمن شفا مستوراتن اندر بیمار تمن شفا بچن مزن چھ بیمار ربا تمن کر شفا ربا یوس یت مجمس مزن بیمار ربا تمز بخش شفا اللہ تعالیٰ کرن تمام مسلمانن کامیابی تی کامرنی آتا یز زن یہ بچی سنچ امس موج یم دنیا درامس ربا سہ کرن مغفور مرحوم ربا سہ کرن مغفور مرحوم تم سز قبر کر پرنور لحد کرس پرنور پروردگارا تمام یم تہ اموات یم علاقہ ربا تمن سانی کر مغفرت یم باقی اموات تمن تہ کر مغفرت بیچ اساتذہ کرام اللہ تعالیٰ تھین تمن تہ صحت و عافیت اسندر رب کرن تمن تہ خیر عطا کامیابی کرنک عطا رب کائنات رب تھین تہ سارنی پنس حفظ و امانس اندر ھذا ما عندی وصلی اللہ تعالیٰ علی خیر خلق محمد وعلی آلہ واصحابہ اجمعین چونکہ تہہ خبر حض اس ونکس پروگرام بیکس جائے تک کی ونان تور ہاں تور واتن مجھے پتہ یت پہ کوتاہ کال لگ تک اجتماع ونکس چلان اس مغرب پتن تک پروگرام ہمو تھی رخصت ان شاء اللہ مغرب نماز کرو تی ادا اللہ تعالیٰ تھو تھی سارے صحت و عافیت مزن السلام علیکم ورحمۃ اللہ